اکھ صحابی ونان، دپان، ییٖژاہ آیہِ اَسہِ فاقہٕ کشی۔ کیٛاہ؟ نبی صٲبنِس دیٖنس پٮ۪ٹھ آیہِ اَسہِ ییٖژاہ فاقہٕ کشی، ییٚمہِ ساتہٕ أسۍ پتہٕ پیشاب ٲسۍ کران۔ کیٛاہ ٲسۍ؟ ییٚمہِ ساتہٕ أسۍ پیشاب ٲسۍ کران، ییٚمہِ ساتہٕ أسۍ قضایہِ حاجت ٲسۍ کران، قسم چھُ ربِ کائنات سُنٛد، اَسہِ اوس نہٕ انسان سُنٛد پیشاب پکان کینٛہہ۔ پتہٕ ییٚمہِ ساتہٕ چیک اوس کانٛہہ کران، یہ کس کا پیشاب ہو سکتا ہے، تِم ٲسۍ دپان، یہِ گژھِ ژھاولٮ۪ن ہُنٛد پیشاب آسُن۔ تہِ اوس نہٕ صحابہٕ صٲبن بۄچھِ سۭتۍ انسٲنی بول و براز تہِ پکان کینٛہہ۔ ییٖژاہ ٲس قربٲنی، ییٖژاہ قربٲنی۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یُس درسگاہ نبوتُک امیر اوس، یُس صفہ والٮ۪ن ہُنٛد امیر اوس مقرر کوٚرمُت پانہٕ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ ارے اس سے پوچھو، اس درسگاہ نبوت کے طالب علم بننے کے لیے، اس درسگاہ نبوت سے فیض حاصل کرنے کے لیے، اس درسگاہ نبوت سے اپنے مستقبل کو روشن کرنے کے لیے کون سی تکالیف آپ نے اٹھائے؟ رسول رحمت صلی اللہ علیہ وسلم پر فدا ہونے کے لیے، ان کے دین پر مر مٹنے کے لیے، جب ان کو کبھی یہ کہا جاتا تھا، ابو ہریرہ، یہ روایتیں آپ کہاں سے لاتے ہو؟ ان روایتوں کو کہاں سے جمع کیا ہے؟ یہی جواب، یہوے جواب اوس واپس دِوان۔ ہتو أکۍ جماعتن کٔر تجارت، بیٚکۍ جماعتن کٔر زمیٖندٲری۔ بہٕ چھُس تِمو منٛز یِمو پنُن پان چھپہِ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ مےٚ نِش آسن نہ روایتہٕ تہٕ تیٚلہِ کس نِش آسن؟ میانیو بندو منٛز چھِ میٲنۍ شُکر گُزار واریاہ کم بندٕ آسان۔ پوٗرٕ آلِ داوٗدس آو وننہٕ، اعملوا آلَ داوود شکرا۔ او آلِ داوٗد، میانٮ۪ن نعمتن ہُنٛد کٔرۍزیو شُکر۔ میانٮ۪ن نعمتن ہُنٛد کٔرۍزیو شُکر۔ کیٛازِ؟ وقلیل من عبادی الشکور۔ کیٛازِ میانیو بندو منٛز چھِ میٲنۍ شُکر گُزار واریاہ کم بندٕ آسان۔ شُکر گُزار چھِ میٲنۍ واریاہ کم۔ بہٕ دَپہٕ، رۄبا، اگر نہٕ بہٕ ژےٚ شُکر کرے تہِ، ژےٚ کیٛاہ نۄقصان گژھی؟ اللہ اکبر۔ سانہِ ناشُکری سۭتۍ گژھِ نہٕ پروردگار سٕنٛدِس قدرتس کمی کینٛہہ، تٔمۍ سٕنٛدِس شانس گژھِ نہٕ کمی کینٛہہ۔ تٔمۍ سُنٛد شان عجیب۔ کل یوم ہو فی شان، وہ تو ہر دن ایک شان میں ہوتا ہے۔ مسلم شریفس منٛز چھِ روایت، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، حدیث قدسی چھُ بیان کرنووُن محمد رسول اللہ کہ پروردگار فرماوان، اگر تُہۍ کائناتس منٛز سٲلِم بٔنِو تس انسانس ہیوٗ یُس سٲلمو کھۄتہٕ فٲسق تہٕ فٲجر آسہِ، یاد تھٲیزیو میانیو بندو، میٲنِس قدرتس منٛز گژھِ نہٕ کمی کینٛہہ۔ اگر تُہۍ سٲلِم بٔنِو تس انسانس ہی یُس کائناتس منٛز سٲلمو کھۄتہٕ متقی تہٕ پرہیزگار آسہِ، یہ یاد رکھنا، میری قدرت میں کوئی اضافہ نہیں ہو جائے گا۔ سُہ رب اوس تہِ، روزِ تہِ اور چھُ تہِ۔ تٔمۍ سٕنٛدِس قدرتس چاہے تس مٲنۍتن کانٛہہ، سُہ چھُ توتہِ طاقتہٕ وولُے، چاہے تس انکار کٔرۍتن سٲلِم عالم، سُہ چھُ توتہِ شانہٕ بوٚڑ پروردگار، چاہے سٲلِم تس سٕنٛدۍ فرما بردارٕے بٔنۍتن، تٔمۍ سٕنٛدِس قدرتس منٛز گژھِ نہٕ کُنہِ قٕسمُک کانٛہہ اضافہٕ کینٛہہ۔ سُہ چھُ توتہِ شانہٕ بوٚڑ۔ رۄب سٕنٛز بٔڑ بار نعمت چھُ، بٔڑ بار، یتھ نعمتس نہٕ کانٛہہ مقابلہٕ ہیوٚک کٔرِتھ کینٛہہ۔ سُہ گوٚو، رۄبن بنٲے أسۍ مسلمان، مسلمان بنٲیِتھ کٔرٕن اَسہِ نسبت عطا حضرت محمد عربی صلی اللہ علیہ وسلم۔ رسول نازنین صلی اللہ تعالیٰ علیہ وآلہ وسلم یتھ دُنیاہس پٮ۪ٹھ، یہِ چھُ سانہِ زندگی ہُنٛد بقا، یہِ نسبت چھُ سانہِ ٲخرتُک نجات، یہِ نسبت چھُ سٲنِس دُنیاہس منٛز فلاح تہٕ بہبوٗدی ہُنٛد ذٔریعہٕ۔ دو جہاں کی کامیابی گر تجھے درکار ہے، دو جہاں کی کامیابی گر تجھے درکار ہے، ان کا دامن تھام لے جن کا محمد نام ہے۔ اگر نہٕ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن سۭتۍ صحیح تعلق آسہِ کینٛہہ، حقیقی تعلق آسہِ کینٛہہ، پوٚز تعلق آسہِ کینٛہہ اور والہانہ عقیدت آسہِ کینٛہہ، ٹاٹھو، پننِس ایمانس گژھِ تیٚلہِ محاسبہٕ کرُن۔ محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ یہِ گژھِ زانُن، پننِس ایٖمانس گژھِ دۄہ کھۄتہٕ دۄہ مُشُک یُن، پننہِ ایٖمانُک گژھِ دۄہ کھۄتہٕ دۄہ محاسبہٕ کرُن۔ یہِ نسبت چھُنہٕ پروردگار عالم ہر کٲنٛسہِ عطا کران کینٛہہ۔ یِمن عطا کٔرٕن، تِمن پزِ دۄہ کھۄتہٕ دۄہ اتھ نسبتس سنُن، پروردگارا، معٲفی دیٖزِ، بچٲیزِ، پوٗرٕ عمرِ کٔرزِ رٲچھ، مےٚ گژھِ زندگی نیرٕنۍ، بہٕ گژھٕ زندگی ہُنٛد ٲخری شاہ تہِ دیُن، بہٕ گژھٕ ژےٚ نِش تہِ واتُن، لیکن یہِ نسبت گژھِ مےٚ سۭتۍ سۭتۍ آسٕنۍ۔ اگر یہِ نسبت مےٚ سۭتۍ لٔج، تیٚلہِ چھُس بہٕ کامیاب تہٕ کامران۔ اگر بہٕ دُنیاہس منٛز واریاہ بوٚڑ لینڈ لارڈ تہِ اوسُس، واریاہ بوٚڑ سرمایہ دار تہِ اوسُس، واریاہ بوٚڑ منصب وول تہِ اوسُس، دُنیاہس منٛز صاحبِ اقتدار تہِ اوسُس، دُنیاہس منٛز کتھٕ کرن وول تہِ اوسُس، دُنیہٕکۍ لوٗکھ ٲسۍ مےٚ ونان، یہِ چھُ انٹلیکچوئل، اور دُنیا مےٚ جینیس لوٗکن منٛز میون شُمار اوس کران، لیکن اگر نہٕ یہِ نسبت سۭتۍ لٔجِس کینٛہہ، وہ یاد رکھے، وہ دنیا میں سب سے ناکام انسان ہے، سٲلمو کھۄتہٕ بوٚڑ ناکام۔ اگر کِہیٖنۍ آسٮ۪س، دُنیٲوی اعتبار زٔمیٖنس لاریاو، دُنیٲوی اعتبار مسکیٖنن زانٛہہ متربہ بنیاو، یاد گژھِ تھاوٕنۍ، لیکن یہِ نسبت ٲسٕس سۭتۍ، پروردگار گٔنٛزرایس دُنیہکیو کامرانو منٛز تہِ اور ٲخرت کیو کامیابو منٛز تہِ۔ ٲخرت کیو کامیابو منٛز۔ کمپیئر کٔرِو پنُن پان، کمپیئر۔ یُس یہِ مولوی صٲب ٲسۍ اوٚتام ونان، 1500 ؤری، 1446 وٕنکیٚس پکان چھُ۔ کمپیئر کٔرِو دُنیٲوی اعتبار صحابہ، بیٚیہِ کٔرِو وٕنکیٚنُک فقیٖر، یعنی یُس سانٮ۪ن نظرن منٛز سٲیِل چھُ، یُس سانٮ۪ن نظرن منٛز بھیٖک چھُ منٛگان، یُس سانٮ۪ن نظرن منٛز اتھٕ داران چھُ۔ اس کے بعد کمپیئر کرو اس کو اور وقت کے بڑے صحابی کو۔ قربان لٔگِو تتھ تٲریٖخس، زُو ؤنِو تِمن اشخاصن، اور کیٛاہ انفس ٲسۍ پروردگارن چُنمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلمن خٲطرٕ، یِہنٛدِس بارس منٛز ربن کوٚر اعلان، اولئک الذین امتحن اللہ قلوبہم للتقوی لہم مغفرۃ و اجر عظیم۔ او لوٗکو، یِمے گٔے تِم لوٗکھ یِمن ہُنٛد انتخاب کوٚر پروردگارن تقوی خٲطرٕ، یِم پاک نفوس منتخب تہٕ چُننہٕ آے حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن خٲطرٕ۔ قسم چھُ واللہ، قسم چھُ واللہ، رب کعبہ کی قسم، ییٚمہِ ساتہٕ احادیث مبارکن منٛز صحابہ کبار رضوان اللہ علیہم اجمعینن ہٕنٛز سیکریفائس چھُ وٕچھان، قربٲنی چھُ وٕچھان، تِہنٛز جان فشانی چھُ وٕچھان، تِہنٛدۍ حالات چھُ وٕچھان، انسان گھبراتا ہے کبھی، پروردگارا، شاید چھُے ژےٚ یہِ جنت تہِ یِمنٕے خٲطرٕ تھوٚرمُت، میٲنۍ چھِنہٕ دور دراز کی جاے تہِ تتہِ کِہیٖنۍ۔ اللہ کی قسم، تُہۍ ٲسِو یِمن مذاق کران۔ فاتخذتموہم سخریا، تُہۍ ٲسِو یِمن مذاق کران۔ زانٛہہ گژھِ نہٕ قرآن خوانس لۄکچہِ نظرِ دُنیاہس منٛز وٕچھُن کینٛہہ۔ قسم چھُ خۄداے سُنٛد، تس چھُ دُنیا تہِ وٲران گژھان، ٲخرت تہِ وٲران گژھان۔ کیازِ؟ قرآن پاک ییٚمہِ ساتہٕ بیان چھُ کران، واریاہن لوٗکن گوٚو گُمرٲہی ہُنٛد سبب یہِ، یِم قرآن پاکس پٮ۪ٹھ فدا ٲسۍ، یِم قرآن پاک کِس حاملس پٮ۪ٹھ پنٕنۍ زندگی نچھاور کرن وٲلۍ ٲسۍ، واریاہ ٲسۍ دُنیٲوی نظرن منٛز عٲقل تہِ، واریاہ ٲسۍ دُنیٲوی نظرن منٛز فٲصلہٕ کرن وٲلۍ تہِ، واریاہن اوس دُنیا ونان، یِم چھِ دُنیاہُک راج کرن وٲلۍ۔ لیکن معموٗلی گٔیکھ چشمن منٛز خطا، تِمو وُچھ قرآن خوانن لۄکچہِ نظرِ، تِم روٗدی نہٕ کُنہِ منٛز۔ اللہ اکبر۔ انہ کان فریق من عبادی یقولون ربنا آمنا فاغفر لنا وارحمنا وانت خیر الراحمین، وانت خیر الراحمین۔ اکھ جماعت، زٕ جماعت آسن کھڑا، ییٚلہِ قرآن خوان پکن، ییٚلہِ نبی صٲبس پٮ۪ٹھ فدا گژھن وٲلۍ پکن، رب دپہِ ہمن بدنصیبن، او تۄہہِ کیٛاہ دلیٖل گٔیو؟ تِم دپن ربس، ربنا غلبت علینا شقوتنا وکنا قوما ضالین، وکنا قوما ضالین۔ پروردگارا، اسہِ پٮ۪ٹھ آیہِ سٲنۍ بدبختی غٲلب۔ وکنا قوما ضالین، أسۍ ٲسۍ گمراہ قوم۔ أسۍ ٲسۍ، پتہٕ ونان یِم پانے، انہ کان فریق من عبادی، چانیو بندو منٛز، یا رب ونکھ، میانیو بندو منٛز ٲس اکھ جماعت سُہ تہِ، یِم مےٚ برونٛہہ کنہِ دست بدعا ٲسۍ آسان۔ آمنا فاغفر لنا وارحمنا وانت خیر الراحمین۔ تِم ٲسۍ ونان، رۄبا، ژٕ چھُکھ ارحم الراحمین، ہمیں دنیا کی شہرت نہ چاہیے، ہمیں دنیا کی دولت ضرورت نہیں، پھر ہمیں کیا چاہیے؟ میرے رب، توحید تو یہ ہے، خدا حشر میں کہہ دے، یہ بندہ دو عالم سے خفا ہے میرے لیے۔ رۄب دپٮ۪کھ، ییٚلہِ یِم قرآن خوان وتہِ ٲسۍ پکان، تۄہہِ چھُوا پتہ تُہۍ کیٛاہ ٲسِو ونان؟ فاتخذتموہم سخریا، تُہۍ ٲسِو یِمن مذاق کران۔ فاتخذتموہم سخریا، تُہۍ ٲسِو یِمن مذاق کران۔ کیٛاہ تۄہہِ اوسوٕ ایروگینس؟ تۄہہِ اوسوٕ پننہِ جایہِ سپرمیسی؟ تۄہہِ اوسوٕ پننہِ جایہِ تکبر؟